السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز بناوو أسۍ یَکھٕنۍ ریسِپی۔ تُہۍ وٕچھِو، ییٚمہِ خٲطرٕ اَسہِ ماز نِمُت چھُ، یہِ چھُ اَسہِ اَصٕل پٲٹھۍ صاف کَرُن گۄڈٕ دۄیہِ ترٛیٚیہِ پھِرِ، تہٕ یہِ ترٛاوُن چھُ پَتہٕ یَتھ پرٛٮ۪شرَس منٛز۔ تہٕ آب چھُ اَتھ تیُتُے تھاوُن، ییٖتیٛاہَس مازَس گژھِ کَوَر کَرُن سٲرسٕے، زیادٕ آب چھُنہٕ ترٛاوُن کِہیٖنۍ۔ بیٚیہِ ترٛاوو أسۍ اَتھ نوٗن چَمچہٕ اَکھ۔ اَمہِ برٛونٛہہ چھِ مےٚ تۄہہِ سۭتۍ کٔرمٕژ شِیر پھُلگوٗپی یَکھٕنۍ۔ آز ہاوو بہٕ تۄہہِ ماز یَکھٕنۍ کِتھ کٔنۍ چھِ بَناوان۔ یہِ چھِ بَنان واریاہ ٹیسٹی۔ تہٕ اَتھ ترٛوو مےٚ نوٗن 1.5 چَمچہٕ۔ تہٕ کَرو مِکٕس اَصٕل پٲٹھۍ تہٕ تھاوو ڈَکَن دِتھ، یوٚتام نہٕ اَتھ سِٹیٖم زٕ ترٛےٚ لَگَن۔ یَپٲرۍ نیوٗ مےٚ زامُت دۄد، اَتھ دِمو أسۍ دوٗن گۄڈٕ، تاکہِ اَتھ چھِ آسان یِم لَمپٕس وغیرہ، یِم روزَن نہٕ اَتھ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ اَکھ ٹھوٗل۔ أڑۍ چھِ ترٛاوان ایگ وایِٹ ییٚتِس، تہٕ أسۍ ترٛاوو سورُے ٹھوٗل اَتھ، تَمہِ سۭتۍ چھِنہٕ یہِ پھَٹان کِہیٖنۍ زامُت دۄد۔ کَرُن مِکٕس اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاووس نوٗن چَمچہٕ اَکھ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ۔ کنٹِنیوٗسلی چلاووس چمچ، یوٚتام نہٕ اَتھ گرٛٮ۪کھ کھسہِ اَصٕل پٲٹھۍ۔ کیٛازِکہِ اگر نہٕ أسۍ اَتھ چمچہٕ سۭتۍ پھیُر دِمو کِہیٖنۍ کنٹِنیوٗسلی، تہٕ یہِ ہیٚکہِ تَلہٕ لٲرِتھ، بیٚیہِ ہیٚکہِ یہِ پھٔٹِتھ تہِ دۄد۔ تُہۍ وٕچھِو، اَتھ کھٔژ گرٛٮ۪کھ اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ یِم مصالہٕ کینٛہہ منٛز۔ سَبٕز ٲلہٕ ترٛےٚ پھٔلۍ، بیٚیہِ ترٛٲے مےٚ دالچیٖن زٕ سٹِک، بیٚیہِ ترٛٲے مےٚ بٔڑ ٲلہٕ زٕ۔ تُہۍ ہیٚکِو بیٚیہِ کانٛہہ مصالہٕ تہِ اَتٮ۪تھ یوٗز کٔرِتھ۔ بیٚیہِ ترٛوو مےٚ أدرَکھ پیسٹ، بیٚیہِ رُہُن دٔگِتھ۔ مصالہٕ کَرو أسۍ سٲری ییٚتسٕے ایڈ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس ماز چھُ، سُہ ترٛاوو تَمہِ پَتہٕ۔ بیٚیہِ ترٛوو مےٚ تھوڑا سا لیٚدٕر۔ تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ، کینٛہہ چھِنہٕ لیٚدٕر ترٛاوان کِہیٖنۍ، مگر اَکھ رَژھا گژھِ ترٛاوُن، اَمہِ سۭتۍ چھُ اَصٕل کَلَر اَتھ یِوان یَکھنہِ۔ بیٚیہِ ترٛاوو أسۍ بٲدیان اَکھ چَمٕچ۔ بیٚیہِ ترٛاووس فٔدنہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ گژھان۔ بیٚیہِ ترٛاووس میتھ۔ میتھ ترٛاووس زیادٕ کِہیٖنۍ، نَتہٕ چھِ یہِ ٹٮ۪ٹھان۔ کَرو مِکٕس یِم مصالہٕ سٲری اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ ماز، یہِ ترٛاوو رَس وَرٲے ترٛاوو اَتھ منٛز یہِ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو شِیر تہِ کَران، بیٚیہِ ٲسۍزیو کَمٮ۪نٛٹ تہِ کَران۔ ترٛاوو أسۍ اَتھ منٛز یہِ ماز سورُے۔ وۄنۍ چھِنہٕ اَتھ اَمیُک یہِ رَس ترٛاوُن اَسہِ کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو ماز مِکٕس کٔرِتھ ترٛاوو أسۍ اَتھ منٛز یہِ۔ تُہۍ وٕچھِو۔ وۄنۍ ترٛاوو بہٕ اَتھ یہِ ماز سٹاک یُس چھُ، رَس یُس چھُ مازُک چھُ، یہِ ترٛاوو أسۍ اَتھ منٛز تھوڑا سا، تاکہِ یُس یہِ اَتھ کھَسہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ، بیٚیہِ مَٹہِ یہِ یَکھٕنۍ، بیٚیہِ اَژِ اَتھ یِمَن مصالَن ہُنٛد فلیور اَژِ مازَس منٛز اَندَر اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاوو أسۍ اَتھ بَٹَر اَکھ چَمچہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ یِوان اَتھ یَکھٕنۍ۔ اگر نہٕ تۄہہِ بَٹَر چھُو کِہیٖنۍ، تُہۍ ہیٚکِو اَتھ گٮ۪و تہِ یوٗز کٔرِتھ، مگر یہِ چھُ ترٛاوٕنۍ ضروٗری، اَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ گژھان اَتھ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ یَکھٕنۍ۔ وۄنۍ ترٛاوو أسۍ گَنٛڈٕ اَکھ، کَرو فرٛاے تیٖلَس منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ تیٖل، گَنٛڈٕ، یہِ ترٛاوو أسۍ سورُے، یہِ ہٮ۪تھ ترٛاوو، تیٖل ہٮ۪تھ ترٛاوو أسۍ پَتہٕ یَتھ یَکھٕنۍ منٛز۔ گَنٛڈٕ کَرو گۄڈٕ اَصٕل پٲٹھۍ فرٛاے، ڈیٖپ فرٛاے چھُ یہِ کَرُن۔ تُہۍ وٕچھِو، یُتھ گژھِ گژھُن یہِ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ یہِ یَکھنہِ منٛز تہٕ کھالوس 5-6 مِنٹَن گرٛٮ۪کھ۔ زیادَس ٹایمَس چھِنہٕ گرٛٮ۪کھ کھالٕنۍ کِہیٖنۍ اَتھ، 5-6 مِنٹَن۔ تُہۍ وٕچھِو، یَکھٕنۍ چھِ تیار۔ اُمید چھِ کہِ تۄہہِ آسِوٕ ویٖڈیو پَسنٛد آمُت۔ اللہ حافظ۔